حمد و ثنا، درود سلام پتہٕ سورۃ التوبہ کِس آیت مبارکہ خطبُک عنوان چھُ ماہِ محرم دوٚیِم جمعہ، یتھ محرمس اندر یِم تۄہہِ کینٛہہ چیٖز چھِو مخصوٗص بوزان تہٕ یِمو سۭتۍ مُسلمانن ہُنٛد ذہن چھُ بعض اوقات منتشر گژھان۔ رب فرمان، إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم فلا تظلموا فيهن أنفسكم۔ ربس نزدیٖک چھِ رٮ۪تن ہٕنٛز گِنتی 12۔ یِمن 12ن اندر چھِ ژور حرمت وٲلۍ، یِمن ژورن اندر چھُ ماہِ محرم تہِ۔ یِم چھِ تتہِ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ رۄبِ کائناتن زٔمیٖن و آسمان بنوو۔ وۄنۍ چھِ انسانیت یِنَے۔ رۄب چھُ فرماوان، یِمن ژورن رٮ۪تن چھُ حرمت، عظمت رۄبن تمہِ دۄہ دِژمٕژ۔ وۄنۍ چھُ زٔمیٖن و آسمان ییٚمہِ دۄہ رۄبن پٲدٕ کٔرۍ، وۄنۍ چھِ انسانیت دُنیاہس یِنَے۔ اور رۄب فرماوان پانے، یِہوٚے چھُ دیٖنِ حق، یِہوٚے چھُ پوٚز دیٖن۔ اور یِمن رٮ۪تن اندر، یعنی حرمت والٮ۪ن رٮ۪تن اندر ٲسۍزیو نہٕ پننٮ۪ن پانن پٮ۪ٹھ ظُلم کران، پننٮ۪ن پانن پٮ۪ٹھ ظُلم کران۔ امہِ کِس شرحس اندر کوٚر مسند احمد کہِ حوالہٕ نبی اکرم صلی اللہ علیہ وسلم آو، ابن کثیر رحمۃ اللہ علیہ تہِ یہِ ووٚنمُت، حج کِس خطبس اندر فرموو پیغمبر علیہ الصلوۃ والسلام، فرموو، زمان چھُ بیٚیہِ واپس ووتمُت توٚتُے۔ رۄبس نزدیٖک چھِ رٮ۪تن ہٕنٛز گِنتی 12، یِمن اندر چھِ ژور حرمت وٲلۍ، ترٛےٚ چھِ أکِس اکھ پتہٕ یِوان، یعنی سۭتۍ سۭتۍ یِوان۔ تِمن اندر چھُ ذی قعد، ذی الحج تہٕ محرم، یِم چھِ اکھ أکِس پتہٕ یِوان۔ ژوٗرِم چھُ یِوان جمادی الثانی تہٕ شعبانس درمیان، یعنی ماہِ رجب۔ یِمن ژورن اندر چھُ اکھ رٮ۪تھ سُہ حرمت وول، سُہ گوٚو ماہِ محرم۔ مگر بدقسمتی سان چھُ ماہِ محرم امت مسلمس اندر اکثریت کٮ۪ن ذہنن اندر منحوس ماننہٕ یِوان۔ یِتھے پٲٹھۍ جمعہ تہِ عرض اوس کران، ماہِ محرمس اندر نہٕ اَن نکاح، ماہِ محرمس اندر نہٕ نوٚو مکان، ماہِ محرمس اندر نہٕ نوٚو تجارت، ماہِ محرمس اندر نہٕ رٕژ کٲم کانٛہہ، نہ محرم نیرن فی الحال، صفر نیرن فی الحال، پتہٕ وٕچھو برونٛہہ کُن کیٛاہ آسہِ پروگرام، تام نہٕ کینٛہہ، کیٛازِ نعوذ باللہ ماہِ محرم چھُ شاید منحوس۔ یہِ مسلہٕ کلیئر کرنہٕ خٲطرٕ کریٛاو مےٚ پٔتمہِ جمعہ عرض، اتھ متعلق ژور چیٖز۔ گۄڈٕنیُک، کیٛاہ ماہِ محرم سۭتۍ میلیٛا فضیلت حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِ شہادتس، کِنہٕ حضرت حسینس سٕنٛدِ شہادت سۭتۍ میلے فضیلت ماہِ محرمس؟ تتھ چھُ واضح قرآن مجید، ماہِ محرمس چھِ تمہِ دۄہ حرمت، تمہِ دۄہ فضیلت، ییٚلہِ وۄنۍ حسین رضی اللہ تعالیٰ عنہ سُنٛد دادا جان، ییٚمہِ اُمتُک آخری رہبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم تہِ دُنیاہس یِنہٕ ٲس، امہِ وِزِ تہِ اوس ماہِ محرم حرمت وول۔ اتھ متعلق بوٗز تۄہہِ تہِ۔ دوٚیِم چیٖز، کیٛاہ اسلامس اندر گوٚوا اکوے شخص شہیٖد؟ سُہ گوٚو حضرت حسین رضی اللہ تعالیٰ عنہ۔ اگر أمِس ورٲے تہِ باقٕے شہدا چھِ، تیٚلہِ کیٛازِ چھُ اَمی یوت دۄہ ماتم مناونہٕ یِوان؟ عمر رضی اللہ تعالیٰ عنہ سٕنٛز شہادت، یتھ متعلق تۄہہِ لِٹل بِٹ کینٛہہ بوٗز، یا حضرت حمزہ سٕنٛز شہادت، یتھ متعلق تہِ تۄہہِ کینٛہہ مختصرن مےٚ عرض کوٚر۔ اسلامُک عظیٖم شہیٖد، بلکہِ ونہٕ بہٕ گۄڈٕنیُک شہیٖد آلِ یاسر، حضرت سمیہ رضی اللہ تعالیٰ عنہا۔ ییٚمۍ سمیہن اسلامُک اعلان کوٚر، ییٚمۍ آلِ یاسرن، ییٚمۍ خاندانن اسلامُک اعلان کوٚر ابتداہس اندر، اور یِہوٚے خاندان آو سوتِس پٮ۪ٹھ عریان کٔرِتھ، بے پردٕ کٔرِتھ، گنڈٕ۔ امہِ پتہٕ آو وننہٕ، سمیہ، ترٛاو اسلام، معاف کر۔ آلِ یاسر، ترٛاو اسلام، معاف کرو۔ مگر یِم گٔے نہٕ تیار۔ سیرت نگار لیکھان، دۄن اوٗنٹن کُن آیہِ سمیہ رضی اللہ تعالیٰ عنہا گنڈنہٕ۔ أکِس اوٗنٹس آو مشرقس کُن بُتھ تھاونہٕ، بیٚیِس آو مغربس کُن بُتھ تھاونہٕ۔ اَمہِ پتہٕ آو وننہٕ، سمیہ، ترٛاو اسلام، آزاد کرو۔ ییٚلہِ یہِ منظر وُچھ نبی اکرم صلی اللہ علیہ وسلم، فرموو، اے آلِ یاسر، اصبر، صبر کٔرِو۔ صبرس دی بہترین بدلہٕ پروردگار۔ اَمہِ پتہٕ یِہوٚے سمیہ رضی اللہ تعالیٰ عنہا، ییٚمہِ سٕنٛدِ پردٕ جایہِ آو نیزٕ لاینہٕ۔ لارِ وٲلِس، تِم یہوٗد نصارا، تِم بدبخت اسلام دشمن۔ اَمہِ پتہٕ تہِ کوٚر نہٕ یِمو انکار توحیدس، اَمہِ پتہٕ تہِ کوٚر نہٕ یِمو انکار پیغمبر علیہ الصلوۃ والسلام۔ ییٚلہِ انکار کرنہٕ آو، ییٚلہِ یِمو مون، یِمن دۄن اوٗنٹن یا یِمن دۄن گُرٮ۪ن آیہِ لاکم چلاونہٕ، اکھ گوٚو مشرقس تہٕ بیٛاکھ گوٚو مغربس۔ زٕ حصہٕ گٔے جسمِ مبارکس حضرت سمیہ رضی اللہ تعالیٰ۔ کیٛاہ اَمہِ دۄہ چھُنہ ماتم منان؟ یہِ چھُنہ اسلامس اندر سُہ دۄہ، ییٚلہِ اسلامٕچ اکھ موج، مسلمانن ہٕنٛز اکھ موج، اکھ ہمشیر آیہِ یِتھ پٲٹھۍ بے دردی سان شہادتس واتناونہٕ۔ اَمہِ دۄہ چھُنہ شہادت ییٚلہِ ماتمُک موقعہٕ، اَمہِ دۄہ کیٛازِ چھُنہٕ ماتم یِوان کرنہٕ؟ اَوٕ اوسُس بہٕ عرض کران، کیٛاہ اسلامس اندر گوٚوا اکوے شہید، اگر أمِس بغٲر تہِ باقٕے گٔے شہید، تَمہِ دۄہ کیٛازِ چھُنہٕ ماتم یِوان کرنہٕ؟ نمبر 3، یُس مےٚ تۄہہِ عرض کوٚر، کیٛاہ اسلامن دیُتا کٲنٛسہِ ہٕنٛدِس ماتم کرنس، کٲنٛسہِ ہٕنٛدِس شہید گژھنس پٮ۪ٹھ یا مرنس پٮ۪ٹھ ماتم کرنُک اجازت؟ اگر دیُتُن، تہٕ اصوٗل کیٛاہ دِتِکھ؟ اگر دیُتُن ماتم کرنُک اجازت، تہٕ کِتھ پٲٹھۍ دیُتُن ماتم کرنُک اجازت؟ ییٚلہِ دُنیا اندر کانٛہہ نیران، ترٛےٚ دۄہ چھِ تعزیتٕکۍ اسلامن ووٚنمُت۔ یُس پنُن رشتہٕ دار قریبی آسٮ۪س، ترٛےٚ دۄہ چھِ تعزیتٕکۍ اتھ گرس، الا ییٚمِس ماجہِ ہمشیرس خاندار گُزرِ، أمِس چھِ 4 رٮ۪تھ تہٕ 10 دۄہ۔ اگر حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز شہادت اسہِ ماتمُک درس چھُ دِوان، اَمہِ دۄہ مسلمان کلمہٕ گو چھُ ماتم کران، ہے، یہِ ہسا ٲس تِژھ شہادت کہِ أسۍ ہٮ۪کو نہٕ یہِ دُکھ برداشت کٔرِتھ۔ تیٚلہِ چھِ عقل ونان، ساروی کھۄتہٕ بوٚڑ ماتمُک دۄہ سُہ، ییٚمہِ دۄہ دُنیا اندر درٛاے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دۄہ دُنیا اندر تشریف نیوٗ جناب محمد رسول اللہ صلی اللہ علیہ وسلم آو، مگر نہ دیُت اسلامن زینُک دۄہ مناونُک اجازت اور نہ دیُت اسلامن أمۍ سٕنٛدِ وفاتُک دۄہ مناونُک اجازت۔ اگر اجازت آسہِ، تیٚلہِ ٲسۍ 124,000، 224,000 کم و بیش پیغمبر۔ تیٚلہِ اوس ہر دۄہ اَسہِ یا تہِ زینن دۄہ مناوُن، نتہٕ اوس گُزرنُک دۄہ مناوُن۔ تیٚلہِ ٲسۍ ساسن منٛز، لچھن منٛز صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین، تابعین، تبع تابعین۔ تیٚلہِ اوس اَسہِ یِہوٚے یوت کٲم اسلامس اندر، یا اوس زینُک دۄہ مناوُن، نتہٕ اوس مرنُک دۄہ۔ نہ اسلامن نہ دیُت زینکہِ دۄہ، یہِ دۄہ پتہٕ مناونُک اجازت، نہ دیُت مرنُک دۄہ مناونُک اجازت۔ دُنیا اندر درٛاے نبی اکرم صلی اللہ علیہ وسلم۔ کانٛہہ ماجہِ ہُنٛد گوٚبُر ہیٚکہِ نہٕ قیامت کِس صُبحس تام ثابت کٔرِتھ، خلفائے راشدین اندر منوو کٲنٛسہِ اَمہِ دۄہ ماتم، منوو اَمہِ دۄہ کٲنٛسہِ خوشی، ییٚمہِ دۄہ یِم دُنیاہَس اندر آے۔ اَمہِ پتہٕ تابعین، تبع تابعین، یِمو اندر کیٛاہ منوو کٲنٛسہِ خوشی، ییٚمہِ دۄہ یِم دُنیاہَس اندر آے، یا یِمو اندر کیٛاہ منوو کٲنٛسہِ غم تہٕ ماتم، ییٚمہِ دۄہ یِم دُنیا اندر درٛاے۔ اَوٕ موٗجوٗب نہ دیُت اسلامن کٲنٛسہِ ہٕنٛدِ زینُک دۄہ مناونُک اجازت، نہ دیُتُن کٲنٛسہِ ہٕنٛدِ مرنُک دۄہ مناونُک اجازت۔ یہِ اوس اتھ متعلق ترٛیٚیِم چیٖز۔ یہِ اوس اتھ متعلق، کیٛاہ اسلامس اندر چھا کٲنٛسہِ ہٕنٛدِ شہیٖد گژھنٕکۍ دۄہ، کٲنٛسہِ ہٕنٛدِ مرنٕکۍ دۄہ پتہٕ آسہِ ماتم کرُن اجازت۔ ییٚلہِ شریعتُک مطالعہ چھِ کران، اسلامُک مطالعہ چھِ کران، احادیث مبارکن ہُنٛد مطالعہ چھِ کران، اَسہِ چھِ دلیل میلان، نہ دُنیا اندر یُس تہِ درٛاو، سُہ کتھ حالتس اندر درٛاو، تٔمۍ سُنٛد موت کِتھ پٲٹھۍ واقع سپُد، اَسہِ دیُت نہٕ اجازت پتہٕ شریعتن یہِ دۄہ مناونُک۔ اور یتھ رٮ۪تس اندر چھُ قرآن مجید بنٲوِتھ۔ یہِ رٮ۪تھ چھُ حرمت وول۔ یِمن حرمت والٮ۪ن رٮ۪تن اندر ٲسۍزیو نہٕ پننٮ۪ن پانن پٮ۪ٹھ ظُلم کران۔ اور یِمن حرمت والٮ۪ن رٮ۪تن ٲسۍ یہود و نصارا تہِ حرمت وٲلی مانان۔ کیازِ قرآن چھُ اَسہِ وَنان، ییٚلہِ یِمن کُنہِ ساتہٕ کینٛہہ اختلاف گژھِ ہے، جنگ گژھِ ہے، مسلہٕ گژھِ ہے، ماہِ محرم اوس آسان، یِم ٲسۍ مشورٕ کران۔ ہے، لڑٲے چھِ مجبوٗری، لڑٲے ہٮ۪کو نہٕ رُکٲوِتھ، جنگ ہٮ۪کو نہٕ رُکٲوِتھ، تیٚلہِ کیٛاہ کرو؟ تیٚلہِ کرو یِہُس، از گوٚو گۄڈٕ صفر، پتہٕ گوٚو محرم۔ کیٛازِ لڑٲے چھِ مجبوٗرن أسۍ کرٕنۍ۔ أسۍ ہسا کرو گۄڈٕ لڑٲے، مگر از گوٚو گۄڈٕ ماہِ صفر، اَمہِ پتہٕ گوٚو ماہِ محرم۔ تاکہ ہُم گۄناہ نِش بچو کہ رۄبن دوٚپ یِمن رٮ۪تن ٲسۍزیو نہٕ لڑٲے جھگڑٕ قتل و قتال کران۔ ییٚلہِ نوٚو ؤری یِوان اوس، دَپان ٲسۍ، از گوٚو گۄڈٕ محرمٕے، پتہٕ گوٚو صفر۔ قرآنن کوٚر یِہنٛدِس اتھ عملس منع، اتھ ووٚن قرآنن نسی، نوٗن، سیٖن تہٕ یے۔ اتھ ووٚن قرآن مجیدن، یہِ ہسا ٲسۍ یِم سُہ عمل کران یتھ قرآنن ووٚن کفر۔ اتھ آو یِمن منع کرنہٕ کہِ امہِ نِش بچٲیِو پنُن پان۔ یہِ ہسا چھُ گۄناہ کہِ تُہۍ چھِو یِہُس دپان گۄڈٕ گوٚو ماہِ محرمٕے، پتہٕ گوٚو صفر۔ نَیہِ ؤری چھِو دپان گۄڈٕ گوٚو صفرٕے تہٕ پتہٕ گوٚو ماہِ محرم۔ مگر یِہنٛدِس ذہنس اندر تہِ اوس یہِ چیٖز کہِ رۄبن چھُ ووٚنمُت یِم رٮ۪تھ چھِ حرمت وٲلۍ۔ اوے ٲسۍ یِم یہِ چیٖز کران پننہِ عقلہِ مطابق، أسۍ ہسا کرو یِتھ پٲٹھۍ، امہِ سۭتۍ روزِ ماہِ محرمٕچ حرمت برقرار۔ ژوٗرِم چیٖز، کیٛاہ میدانِ کربلہٕچ یۄس لڑٲے اوس، یُس یہِ واقعہ اوس، یہِ اوسا اسلامس تہٕ کفرس درمیان جنگ؟ یہِ چھُ بڑٕ امپارٹنٹ مسئلہٕ اکھ۔ کیازِ کُنہِ جایہِ وٕچھُن تۄہہِ اکھ مقرر، یُس یزید بن معاویہ، أمِس عظیٖم شخصیتس متعلق لعن و طعن آسہِ کران۔ کُنہِ جایہِ وٕچھُن تۄہہِ سُہ شخص یُس یزید بن معاویہس رحمت اللہ علیہ پران آسہِ۔ کیٛاہ یہِ لڑٲے ٲسا اسلامس تہٕ کفرس درمیان، یُس عام مسلمانن اندر اکھ کنسپٹ بنیومُت چھُ؟ بعض اوقات پٔرمٕتۍ لیکھمٕتۍ تہِ۔ کینٛہہ کلام تِم پران سٹیجن پٮ۪ٹھ، خطبن اندر، تقریرن اندر، اجتماعن اندر، یتھ اندر تمہِ اندازُک اکھ نظریہ چھُ آسان، امہِ کربلُک اکھ سُہ کنسپٹ چھُ آسان، شاید ہسا اوس حضرت حسین رضی اللہ تعالیٰ عنہ أکِس بٔڑِس بارٕ کٲفرس سۭتۍ جنگ کرنہِ درٛامُت اور اتہِ آیہِ یِم معصوم شہادتس واتناونہٕ اور یہِ اوس تیُتھ سانحہ اسلامس اندر کہِ ایسا سانحہ اسلام میں کبھی نہیں ہوا۔ معصوم دٔپِتھ کیٛاہ چھُ لُکن کنسپٹ؟ تِم ٲسۍ شُرۍ۔ نہ، تِم ٲسۍ شُرۍ۔ تِم ٲسۍ دۄد چٮ۪وان۔ نہ، معصوم ٲسۍ تِم گۄناہ ہٕنٛدۍ لحاظ۔ معصوم ٲسۍ تِم اَمہِ موٗجوٗب، تِم ٲسۍ ٹٲٹھۍ رۄبِ کائناتس۔ معصوم ٲسۍ اَمہِ موٗجوٗب، تِم ٲسۍ صحابی رسول صلی اللہ علیہ وسلم۔ اور ییٚلہِ أسۍ اَتھ چیٖزس پٮ۪ٹھ نظر چھِ ترٛاوان، یہِ معاملہٕ کتٮ۪ن گوٚو شروٗع؟ واریاہس کالس خلفائے راشدینن ہُنٛد حکومت، یہِ خلافت مۄکلن پتہٕ روٗد ماحول واریاہ خراب، لڑائی جھگڑُک ماحول، قتل قتالُک ماحول۔ امہِ پتہٕ ییٚلہِ ذمہٕ دٲری سمبھٲج امیر معاویہ رضی اللہ تعالیٰ عنہ، ییٚلہِ حکوٗمتس پٮ۪ٹھ فائز گٔے، ییٚلہِ یِمن ذمہٕ دٲری دِنہٕ آیہِ، ماحول گوٚو بڑٕ شانت، بڑٕ نارمل۔ یہِ قتل و قتال مۄکلیو، یہِ ماحولُک یُس بگاڑ اوس، یہِ مۄکلیو۔ لُکھ گٔے بڑٕ سہوٗلیتس اندر آیہِ لُکھ، امن امان گوٚو ہر طرف۔ ییٚلہِ بنے، امہِ وِزِ ٲسۍ اکثر صحابہ دُنیا منٛز درٛامٕتۍ، رضوان اللہ تعالیٰ علیہم اجمعین۔ نٔوۍ مسلمان ٲسۍ، یِمن آیہِ پیشکش کرنہٕ۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، الحمدللہ۔ تُہۍ بنٲیِو حض نٲیِب پانس۔ کیازِ ہرگاہ تُہۍ دُنیا منٛز درٛاے، نایِب اوس نہٕ کٕہٕنۍ مُقرر گوٚمُت۔ یہِ ماحول واتہِ توٚتُے بیٚیہِ ییٚتہِ اوس۔ اکھ جماعت دپہِ فلٲنۍ گوٚو زیُٹھ، بیٛاکھ ونہِ فلٲنۍ گوٚو زیُٹھ، بیٛاکھ ونہِ فلٲنۍ گوٚو زیُٹھ۔ رِزلٹ نیرِ بیٚیہِ، بیٚیہِ گژھِ اختلاف، بیٚیہِ گژھِ قتل و قتال، بیٚیہِ گژھِ ماحول خراب۔ اس لیے کٔرِو نایِب مُقرر۔ امیر معاویہ گوٚو نہٕ تیار امہِ خٲطرٕ کہِ بہٕ کرٕ نایِب تیار، بہٕ کرٕ نایِب مُقرر۔ مگر لوٗکن ہٕنٛدِس اصرارس پٮ۪ٹھ، مُسلمانن ہٕنٛدِس زور دِنس پٮ۪ٹھ، نہ حض، نٲیِب گژھِ آسُن مُقرر۔ یِم گٔے تیار، مگر امہِ پتہٕ پیوٚو مسلہٕ، نایِب کُس بناوو؟ نایِب کُس بناوہون؟ پنُن یُس بہٕ امہِ پتہٕ، مےٚ پتہٕ یُس یِیہِ، تٔمۍ سُنٛد ناو کرو امہِ خٲطرٕ منتخب۔ امہِ خٲطرٕ تہِ آو مُسلمانن پرٛژھنہٕ، مگر اکثر مُسلمانن ہٕنٛز راے آے، تُہۍ بنٲیِو حض پنُن نیٚچوٗ، یعنی یزید بن معاویہ۔ ییٚلہِ اکثر مُسلمانو یہِ راے دِژ، ناو آو منتخب کرنہٕ یزید بن معاویہ سُنٛد۔ مگر ییٚلہِ یہِ ناو منتخب آو کرنہٕ، تُہۍ دِیِو دھیان مےٚ کُن۔ اگر ویوٚٹھ پٲٹھۍ یہِ سمجھ آو، مسلہٕ گژھِ حل۔ ییٚلہِ یہِ منتخب کرنہٕ آو، پانٛژو مُسلمانو کوٚر اختلاف۔ ساروی کوٚر تصدیق، مگر پانٛژو کوٚر اختلاف۔ یِمن پانٛژن اندر اوس عبدالرحمان بن ابو بکر رضی اللہ تعالیٰ عنہ۔ یِمن پانٛژن اندر اوس عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ یِمن پانٛژن اندر اوس عبداللہ بن ابن عباس رضی اللہ تعالیٰ عنہ۔ یِمن پانٛژن اندر اوس حضرت حسین رضی اللہ تعالیٰ عنہ۔ یِمن پانٛژن اندر اوس عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ۔ یِمو پانٛژو دوٚپ، اسہِ نہ حض چھُنہٕ یہِ تسلیم، مگر نہ کوٚر امیر معاویہ رضی اللہ تعالیٰ عنہن یِمن سۭتۍ چھیڑ چھاڑ، نہ کوٚر یِمو پانٛژو حکوٗمتس یا حکوٗمت کِس اتھ فٲصلس مُخٲلف کانٛہہ ایکٹیویٹی۔ یِمو کٔر پنٕنۍ راے پیش، اسہِ نہ حض چھُنہٕ یہِ فٲصلہٕ قبوٗل، مگر کانٛہہ ایکٹیویٹی کٔر نہٕ یِمو موجوٗدٕ ذِمہٕ دارن مُتعلق یا حکوٗمتس مُتعلق، زِٹھٮ۪ن مُتعلق، یہِ فٲصلہٕ کرن والٮ۪ن مُتعلق، نہ کوٚر تِمو یِمن پانٛژن سۭتۍ کانٛہہ چھیڑ چھاڑ۔ وقت روٗد گُزران۔ ییٚمہِ ساتہٕ امیر معاویہ دُنیا اندر درٛاے تہٕ تختس پٮ۪ٹھ آو یزید بن معاویہ، امہِ ساتہٕ اوس عبدالرحمان بن ابو بکر رضی اللہ تعالیٰ عنہ دُنیا منٛز درٛامُت۔ بچے ژور، یِمو اختلاف کوٚر۔ ییٚلہِ یہِ تختس پٮ۪ٹھ آو، یِمن ژورن گوٚو پانہٕ ؤنۍ اختلاف۔ یِمو ژورو دوٚپ، یہِ فٲصلہٕ گوٚو نہٕ صحیح، مگر وۄنۍ ییٚلہِ ذِمہٕ دٲری رٔٹ یزید بن معاویہن، یِمو ژورو گوٚو پانہٕ ؤنۍ اختلاف۔ زٕ گٔے أکِس سایڈس، زٕ گٔے بیٚیِس سایڈس۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، یِم گٔے اَکہِ طرفہٕ۔ یِمو دوٚپ، اب جو ہوا سو ہوا۔ امیر معاویہن یُس فٲصلہٕ کوٚر مُسلمانن ہٕنٛز راے دِنس پٮ۪ٹھ، جو ہوا سو ہوا، تیوٗت تہِ گوٚو نہٕ یہِ غلط فٲصلہٕ کینٛہہ کہِ أسۍ کرو یزید بن معاویہ سۭتۍ جنگ۔ یزید بن معاویہ چھُنہٕ کٲفِر تہِ، ییٚمِس سۭتۍ جہاد کرُن فرض چھُ۔ اب اگر اس فیصلے میں کچھ کمزوری رہی ہے، تیٖژ بٔڑ کمزوری تہِ روٗز نہٕ کینٛہہ کہِ أسۍ ترٛاوو بیٚیہِ مُسلمانن اندر اختلاف، بیٚیہِ تُلو لڑٲے، بیٚیہِ تُلو جنگ۔ اس لیے چھِ أسۍ تہِ تسلیم کران یزید بن معاویہ بنیو زیُٹھ، ٹھیک ہے، جو ہوا سو ہوا۔ مگر زٕ روٗدۍ ڈٔٹِتھ أتھۍ فٲصلس پٮ۪ٹھ۔ عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ تہٕ علی بن حسن رضی اللہ تعالیٰ عنہ، حضرت حسین رضی اللہ تعالیٰ عنہ تہٕ حضرت عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ، یِم روٗدۍ ڈٔٹِتھ، نہیں، ہمیں یہ حکومت تسلیم نہیں ہے۔ مسئلہٕ سمجھو، اگر حکمِ کفر دِمو، ایمان کہِ دٲیرٕ منٛز گٔے خٲرج۔ کیٛازِ شرط چھُ، ییٚمۍ حض تیُتھ ایمان اوٚن، یُتھ ایمان اوٚن صحابہ، تِم حض گٔے کامیاب، یا رسول اللہ۔ زٕ چھِ تائید کران؟ عبداللہ بن عمر، عبداللہ بن عباس رضوان اللہ تعالیٰ علیہم اجمعین، یزید بن معاویہ، زٕ چھِ اختلاف کران۔ اختلاف ہٮ۪کو أسۍ کٔرِتھ، اختلاف ہیٚکِو تُہۍ کٔرِتھ، مگر ہرگاہ صحابان ہٕنٛدِس عظمتس متعلق کمزوری آیہِ، ایمان کے دائرے سے باہر چلے گئے۔ ایمان مۄکلیو، ایمان مۄکلیو۔ کیازِ کوٚرُکھ؟ اللہ اکبر۔ عبداللہ بن عمر، عبداللہ بن عباس رضی اللہ تعالیٰ عنہس کیٛاہ آو ذہنس اندر کہ تِمو کوٚر اتفاق، اب جو ہوا سو ہوا، صحیح ہوا۔ کیٛاہ آو ذہنس اندر حضرت حسین تہٕ زبیر بن عبداللہ رضوان اللہ تعالیٰ علیہم اجمعینس؟ تِمو کوٚر اختلاف برقرار۔ برونٛہہ سانہِ پٮ۪ٹھ۔ بہرحال معاملہ آگے چلا گیا۔ حضرت حسین رضی اللہ تعالیٰ عنہ آے کوفہٕ پٮ۪ٹھ لیٹر، پیغام، تُہۍ یِیِو حض یور، أسۍ کرو تۄہہِ سۭتۍ بیعت، ہم یزید بن معاویہ کا تختہ پلٹ دیں گے۔ کیازِ کوفہٕ اوس روٗدمُت جایہِ پناہ، روزن جاے حضرت علی رضی اللہ تعالیٰ عنہ۔ یِمو یہِ پیغام سوٗز، مگر حضرت زبیر رضی اللہ تعالیٰ عنہ روٗد أکِس چیٖزس پٮ۪ٹھ اَمہِ پتہٕ تہِ برقرار۔ پانٛژو کوٚر اختلاف، اکھ درٛاو دُنیا اندر، موٗجوٗد روٗدۍ ژور۔ ژورن گوٚو پانہٕ ؤنۍ اختلاف، زٕ گٔے أکِس طرفس، زٕ گٔے بیٚیِس طرفس۔ یِم وۄنۍ لاسٹٕکۍ زٕ روٗدۍ، حضرت حسین رضی اللہ تعالیٰ عنہ، زبیر بن عبداللہ رضی اللہ تعالیٰ عنہ، یِمن دۄن تہِ گوٚو اختلاف۔ بہٕ کرٕ تۄہہِ گُزٲرِش، یُس اسلامُک کانٛہہ بڑٕ نازُک معاملہٕ آسہِ، بڑٕ نازُک معاملہٕ آسہِ، ییٚتٮ۪ن معاملہٕ آسہِ صحابان متعلق، ییٚتٮ۪ن معاملہٕ آسہِ تابعیٖنن تہٕ تبع تابعیٖنن متعلق، مےٚ چھُ باسان ہرگاہ بہٕ کانٛہہ کتھ کرٕ، میں کنفیوژن میں ہوں، بہٕ چھُس پریشان، مےٚ چھُ تحقیٖق، بہٕ کرٕ گُزٲرِش، خاموشی چھِ بہتر۔ خاموشی چھِ افضل۔ یا گژھِ یہِ تَمہِ کیلبرُک عالم آسُن، یا گژھِ یہِ تیوٗت بوٚڑ مُقرر آسُن، أمِس گژھِ تیٖژ نظر آسٕنۍ، اس کے بعد کوئی کمنٹ کرے تو وۄنۍ ییٚلہِ أمۍ اوس لا علم، کم علم، کم عمل، أمِس پزِ اعتدالٕچ وَتھ اختیار کرٕنۍ۔ یِمن دۄن تہِ گوٚو اختلاف۔ اختلاف کیٛاہ گوٚو؟ زبیر بن عبداللہ رضی اللہ تعالیٰ عنہ ووٚن، أسۍ حض روزو ییٚتی حجازس اندرٕے، ہم یہاں سے باہر نہیں جائیں گے۔ دمشقس اندر چھِ یزید بن معاویہ سٕنٛز حکوٗمت، وہ بہت دور ہے۔ أسۍ نیرو نہٕ حجاز اندر، أسۍ روزو ییٚتی، ییٚتی کرو محنت، ییٚتی کرو مشقت، یہیں سے تیاری کریں گے، پتہٕ وٕچھو کیٛاہ نتیٖجہٕ ہاے پروردگار۔ مگر حضرت حسین روٗد پننِس فٲصلس پٮ۪ٹھ برقرار۔ یہِ چھُ دۄن صحابہن درمیان گفتگو۔ یہِ چھُ دۄن مُسلمانن درمیان گفتگو، یِمن قرآنن تہٕ حدیثن جنتٕچ بشارت دِژ۔ بہٕ چھُس دَپان، ییٚتی روزو، نٮ۪بر نیرو نہٕ، مگر یہِ چھُنہٕ مانان۔ نتیٖجہٕ درٛاو، حضرت حسینو گوٚنٛڈ رختِ سفر تہٕ درٛاے۔ مگر زبیر رضی اللہ تعالیٰ، عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ کوٚر اَمہِ پتہٕ بیٚیہِ عرض۔ دوٚپُن، ٹھیٖک حض چھُ، وۄنۍ چھُو نہٕ تُہۍ میون مانان، مگر اکھ کتھ مٲنِو، عیال مہ نِیِو سۭتۍ۔ فیملی کو چھوڑ دو۔ عیال تھٲیِو حض ییٚتہِ، فیملی مہ نِیِو۔ مگر یِمو مون نہٕ، یِمو نی پنٕنۍ فیملی سۭتۍ، یِم درٛاے۔ یِم ییٚلہِ درٛاے، سفر کران کران ییٚلہِ اَتھ جایہِ وٲتۍ، ییٚتٮ۪ن یہِ واقعہ پیش آو۔ حضرت عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ وَنیٛاو گۄڈٕ، کوفہٕ کٮ۪ن پٮ۪ٹھ نہ حض چھُنہٕ بھروسہٕ، تِم حض دِن دھوکہٕ۔ تِمن پٮ۪ٹھ ہٮ۪کو نہٕ اعتماد کٔرِتھ۔ مگر ییٚلہِ یِم درٛاے، اوٚتن وٲتۍ، یوٚت کال اوس کوفُک معاملہٕ اُلٹہٕ گوٚمُت۔ تِمو اوس پھیوٗرمُت پنُن وۄکھُل، تِم ٲسۍ گٔمٕتۍ۔ یُس وۄنۍ شخص اوس حضرت حسینن تور سوٗزمُت، یہِ معلوٗم کرنہٕ خٲطرٕ کہِ یِم چِٹھۍ یِم تتہِ پٮ۪ٹھ یِوان، یہِ چھا پوٚز؟ تٔمۍ ییٚلہِ حالات وٕچھ بدلے، سُہ گوٚو روپوش۔ تٔمۍ دوٚپ، میون نٮ۪بر نیرُن چھُنہٕ وۄنۍ مُنٲسِب۔ یہِ ہیٚکہِ نہٕ واپس وٲتِتھ تہٕ شیٚش دِتھ حضرت حسین رضی اللہ تعالیٰ عنہ۔ ییٚلہِ اوٚتن وٲتۍ، اتٮ۪ن ووت یُس یہِ فوج اوس، یُس کمانڈر اِن چیف اوس، یتھ اندر اکثر لُکھ کوفٕکۍ ٲسۍ۔ حضرت حسین رضی اللہ تعالیٰ عنہ درٛاو میدانس منٛز، امہِ پتہٕ آو وننہٕ، ییٚتی کٔرِو حض بیعت یزید بن معاویہ سۭتۍ۔ حضرت حسینن کوٚر انکار، مےٚ خٲطرٕ چھُنہٕ یہِ مُمکِن، کیازِ بہٕ روٗدُس شروٗعات پٮ۪ٹھ کہِ بہٕ ہٮ۪کہٕ نہٕ یہِ قبوٗل کٔرِتھ، یہِ چھُنہٕ صحیح فٲصلہٕ۔ مگر یِمو کٔر پیشکش۔ پیشکش کیٛاہ کٔرٕکھ؟ نمبر 1، اگر کوفہٕ لُکو بُتھ پھیُر، تُہۍ چھِو دَپان، ہے، کوفٕکۍ لُکھ چھِ سٲری اَسی سۭتۍ، اَسہِ سۭتۍ نہ حض چھُ کٕہٕنۍ۔ اَمیُک معنی گوٚو، تِمو دیُت مےٚ دھوکہٕ، بہٕ گژھٕ واپس۔ بہٕ گژھٕ واپس، مےٚ چھُنہٕ جنگ ونگ کرُن، نہ چھُ مےٚ تۄہہِ سۭتۍ کانٛہہ معاملہٕ، مےٚ واپس جاے۔ اگر حضرت حسین رضی اللہ تعالیٰ عنہ اوس برونٛہہ کنہِ اکھ کافر چھُ، ییٚمِس سۭتۍ جنگ چھُ کرُن، اتنا بڑا مجاہد میدان میں آ کر یہ نہیں بولے گا کہ بہٕ ترٛاوٕ میدان تہٕ بہٕ گژھٕ واپس پنُن گرٕ۔ یہ ممکن نہیں ہے۔ تہٕ پٲٹھۍ اوس یہِ۔ أمۍ ووٚن، بہٕ گژھٕ واپس۔ مگر یِمو مون نہٕ، یِمو ووٚن، نہ، ییٚتی بیعت، یہاں سے نہیں جانے دیا جائے گا۔ حضرت حسینن کٔر دوٚیِم پیشکش، مےٚ دِیِو یزید بن معاویہ سۭتۍ کتھ کرنہٕ، میں اس سے بات کرنا چاہتا ہوں۔ یِمو دیُت نہٕ یہِ تہِ کرنہٕ۔ کیازِ دیُتُکھ نہٕ کرنہٕ؟ یِمن ٲس پتہ، اگر أسۍ یہِ کرنہٕ دِمو، یُس اَسہِ دھوکہٕ ییٚمِس عظیٖم شخصیتس دیُتمُت چھُ چِٹھِ لیٖکھِتھ، وہ بھانڈا پھوٹ جائے گا۔ یِمن دۄن گژھِ اتحاد، أسۍ گژھو تباہ۔ کیازِ اَسہِ چھِ کٔرمٕژ پرابلم کریٹ۔ یِمو ووٚن، اَمہِ پتہٕ ووٚن حضرت حسین رضی اللہ تعالیٰ عنہ ووٚن، تیٚلہِ ترٛٲیِو مےٚ یہِ وَتھ یَلہٕ، بہٕ گژھٕ کُنہِ بارڈرس پٮ۪ٹھ، مُسلمان سرحدس پٮ۪ٹھ، وہیں پر اپنی پوری زندگی گزاروں گا۔ یِمو مون نہٕ یہِ۔ رِزلٹ درٛاو، میدانِ کربلہُک یہِ واقعہ آو پیش۔ مگر اکھ نقطہٕ چھُ اتٮ۪ن یہِ سمجھُن، مُسلمانن ہٕنٛدۍ خٲمہٕ آیہِ زالنہٕ، مُسلمانن ہٕنٛدۍ خٲمہٕ یِم ٲسۍ، یِم آیہِ زالنہٕ۔ اگر یہِ اسلامس تہٕ کفرس درمیان جنگ آسہِ، تیٚلہِ یِم خواتیٖن سۭتۍ آسہٕ، عقل چھُ ونان، یِمن سۭتۍ سپدِ ہے زیادتی۔ مگر کانٛہہ ہیٚکہِ نہٕ ثابت کٔرِتھ، یِم خواتیٖن سۭتۍ آسہِ، تِمن سۭتۍ سپدیو امہِ قٕسمُک کانٛہہ معاملہٕ۔ بلکہِ اکھ اولاد یُس برونٛہہ کُن بنیو پتہٕ زین العابدین رحمۃ اللہ، یہِ اوس سۭتۍ امہِ ساتہٕ حضرت حسین رضی اللہ تعالیٰ عنہ، یہِ اوس بیمار، یہِ اوس بیمار، یہِ اوس ٹینٹس اندر۔ اگر مقصد آسہِ ٹینٹ زٲلِتھ خواتیٖن زالٕنۍ، بچہِ زالٕنۍ، سٲری مارٕنۍ، تیٚلہِ گوٚژھ نہٕ زین العابدین بچُن، مگر اس کو نہیں مارا۔ تیٚلہِ کیٛازِ آیہِ ٹینٹ زالنہٕ؟ اَتھ چھِ عالم پٔتۍ کِنۍ لیکھان، تاریخ نگار پٔتۍ کِنۍ لیکھان۔ چونکہ یِم چِٹھِ، یِم خط کوفہٕ کیو لُکو سوٗزمٕتۍ ٲسۍ ساسن منٛز حضرت حسین رضی اللہ تعالیٰ عنہ اوس، أسۍ حض کرو ژےٚ سۭتۍ بیعت۔ تِم ٲسۍ یِمن ٹینٹن اندر، ٹھیلن اندر سۭتۍ۔ ہرگاہ نہٕ یِم ٹینٹ دزین، یہِ ثبوت روزِ، یُس ایتھنٹک ثبوت اوس، یُس تحریری ثبوت اوس، یہِ ثبوت ما واتہِ یزید بن معاویہس نِش اور سون سورُے یہِ پلان یُس چھُ، یہِ گژھِ یہِ ثبوت مٹاونہٕ خٲطرٕ، یِم خطوط زالنہٕ خٲطرٕ آیہِ ٹینٹ زالنہٕ، تاکہِ پتھ کُن روزِ نہٕ کانٛہہ ثبوت موجود۔ مگر بہرحال، سانحۂ کربلا یہِ اوس اکھ بوٚڑ بارٕ سانحہ اکھ اسلامس اندر، مگر غٲرو تُل فٲیدٕ۔ تُہۍ چھِو مےٚ کُن دار۔ غٲرو تُل فٲیدٕ اور بہت حد تک وہ کامیاب بھی ہوئے۔ ییٚلہِ یہود و نصارا آے در خدمت عمر بن الخطاب رضی اللہ تعالیٰ عنہ، یِمو کوٚر عرض، قرآنن حض کوٚر حکم أکِس آیس اندر، "الیوم اکملت دینکم، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" اگر حض اسہِ آسہِ ہے یہِ آیت، أسۍ حض مناوو امہِ دۄہ عیٖد، کیازِ یِژھ خوشی، یِژھ آیت چھنہٕ آز تام کُنہِ صوٗفس اندر نازل۔ مگر عمر ابن الخطاب اوس ہُشیار۔ مُسلمان گژھِ ہُشیار آسُن۔ یہِ اوس ہُشیار، أمۍ پرٛزنٲو یِمن غیر مُسلمن ہٕنٛز چال۔ أمۍ وٕچھ اتھ کلامس پٔتۍ کِنۍ سۄ سٲزِش کہِ یِم چھِ یژھان اکھ سُہ چیٖز ایجاد کرُن، ییٚمیُک نہٕ اجازت دیُت قرآنن، ییٚمیُک نہٕ اجازت دیُت نبی اکرم صلی اللہ علیہ وسلم۔ کیازِ مقصد چھُ یِمن پٔتۍ کِنۍ بدل۔ أمۍ دیُت یِمن واپس جواب، فرمووُکھ، اَسہِ چھُ معلوٗم یہِ آیت کر گٔے نٲزِل، کیازِ گٔے نٲزِل۔ اَسہِ دیُت نہٕ اَمہِ دۄہ عیٖد مناونُک اجازت نبی اکرم۔ مُسلمان گژھِ ہُشیار آسُن۔ اور غیرو ترٛوو یہِ سانحۂ کربلا مُسلمن اندر اَمہِ طریٖقہٕ کہِ یہِ آو پیش کرنہٕ مُسلم تہٕ کٲفرن ہُنٛد۔ اگر کٲنٛسہِ بچس ناو کرو نا یزید، سُہ ہیٚکہِ نہٕ زِندٕ روٗزِتھ معاشرس اندر کینٛہہ۔ کیازِ کنسپٹ یُس بناونہٕ چھُ آمُت مُسلمس، نظریہ یُس بناونہٕ چھُ آمُت اُمت مُسلمس اندر، أمِس چھُ آسان یہِ یزید بوزنٕے، أمِس چھُ باسان نعوذ باللہ، نعوذ باللہ، ثم نعوذ باللہ، دُنیاہُک ساروی کھۄتہٕ بوٚڑ مُجرم، یعنی اللہ تعالیٰ بچٲیِن، ظٲہِر چھُ شیطانس تہِ ہیوٚر نِش آسُن۔ چھُ کنسپٹ بناوُن۔ اس لیے کانٛہہ مسلہٕ، کانٛہہ راے کُنہِ چیٖزس پٮ۪ٹھ پیش کرنہٕ، قٲیِم کرنہٕ برٛونٛہہ گژھِ اَسہِ اتھ مسلس پٮ۪ٹھ ہنا نظر آسٕنۍ۔ اور ییٚلہِ یہِ واقعہ پیش آو، یہِ سانحہ پیش آو، یہِ اوس نہٕ کُفرس تہٕ اسلامس درمیان جنگ، یہِ اوس نہٕ بٕتھِ مُجاہد تہٕ یورٕ اوس کافر اکھ، یِمن دۄن درمیان یہِ لڑٲے ٲس۔ نہ اوس مُسلمانن درمیان اکھ تِژھ مِس انڈرسٹینڈنگ یا اکھ تیُتھ چیٖز یُس نہٕ وقتہٕ وِزِ گوٚو نوٹس تہِ۔ بلکہِ اوس اوترٕ أکِس عالمہٕ سُنٛد درس بوزان، بوٚڑ بار عالم دُنیا اندر درٛاو، اللہ تعالیٰ کٔرِنس جنتس اندر جاے باقین عالمن ساتھ۔ أمۍ ووٚن، دوٚپُن، میانہِ نظریہ مُطابق، تٔمۍ سٕنٛدۍ الفاظ چھُس بہٕ وَنان، ہسا گٔے اَتٮ۪ن اکھ کمزوری۔ سۄ گٔے ییٚمہِ ساتہٕ یِم کوفٕکۍ لوٗکھ برٛونٛہہ کنہِ کھڑا ٲسۍ حضرت حسین رضی اللہ تعالیٰ عنہ۔ یہِ ہیٚکہِ سیوٚد ؤنِتھ یِمن، "ہے فلانیا، ژٕ چھُکھ نا فلٲنۍ سُنٛد نیٚچوٗ؟ ژےٚ چھےٚ نا چِٹھۍ سوٗزمٕژ مےٚ، بہٕ کرٕ ژےٚ سۭتۍ بیعت تہٕ أسۍ کرو یزید بن معاویہ سُنٛد حکوٗمت پلٹ؟ فلانیا، ژٕ چھُکھ نا فلٲنۍ سُنٛد اولاد؟ ژےٚ چھُتھ نا مےٚ خط سوٗزمُت؟ ژٕ یہِ حض، أسۍ حض کرو ژےٚ سۭتۍ بیعت، أسۍ کرو یہِ حکوٗمت تختہ۔ ہے فلانیا، ژےٚ چھَتھ نا مےٚ چِٹھۍ سوٗزمُت؟ ژٕ چھُکھ نا فلٲنۍ سُنٛد گوٚبُر؟ ژےٚ چھَتھ نا چِٹھۍ سوٗزمُت؟ تَتھ منٛز چھُکھ لیوٗکھمُت، بہٕ حض کرٕ ژےٚ سۭتۍ بیعت، أسۍ حض کرو یزید بن معاویہ سُنٛد تختہ۔" اگر یہِ نہٕ تَمہِ ساتہٕ وننہٕ آو، یہِ سورُے معاملہٕ گژھِ ہے واضح، شاید یی ہے نہٕ یہِ کتھ برونٛہہ کُن، مگر بہرحال چھُ تقدیٖرس آسان غالب یُن۔ بہرحال چھُ تقدیٖرس آسان غالب یُن۔ اَوٕ موٗجوٗب یِم ژور نقطہٕ۔ کیٛاہ محرمس میلیا فضیلت حضرت حسین سٕنٛدِ سۭتۍ یا حضرت حسین سٕنٛدِ شہادت میلے فضیلت ماہ محرم سۭتۍ؟ اور کیٛاہ اسلامس اندر گوٚوا اکھ عظیم انسان شہید، سُہ گوٚو حضرت حسین رضی اللہ تعالیٰ عنہ، کِنہٕ أمِس بغٲر تہِ گٔے باقٕے شہید؟ اگر باقٕے گٔے شہید، تیٚلہِ کیٛازِ اکی دۄہ ماتم؟ اور کیٛاہ اسلامن دیُتا اَسہِ کٲنٛسہِ ہٕنٛدِ مرنہٕ پتہٕ أمۍ سٕنٛدِ ماتمُک دۄہ مناونُک اجازت؟ اگر دیُتُن تہٕ اصوٗل کیٛاہ کٔرِن پیش؟ ژوٗرِم چیٖز، کیٛاہ یہِ واقعہ کربلا اوسا مُسلمانن تہٕ کافرن درمیان جنگ؟ کینٛہہ چیٖز بوٗزِو تُہۍ اتھ مُتعلق، اللہ تعالیٰ دِیِن وننہٕ تہٕ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ برونٛہہ کُن کرو بیٚیہِ تہِ کینٛہہ بیان کرنٕچ کوٗشِش۔ وآخر دعوانا أن الحمد لله رب العالمين.